یِمے سورُے سٹاف حظ گوٚو بِہِتھ۔ تُہۍ کٔرۍتو رَژھ کھنٛڈ جلدی پہن۔ دَپان سورُے سٹاف گوٚو بِہِتھ، چلو۔ ہے وَلہٕ، اَسہِ چھِ گیم اَکھ آسان، باقٕے کیٛاہ چھِ۔ ییٚتَس کَرو أسۍ فُڈ چیلنج، گۄڈٕنیُک چھُ ٹھوٗل۔ تہٕ اگر تُہۍ یہِ 6 سیکنڈن کٔرِو، 7 سیکنڈن کٔرِو، تۄہہِ دِمو أسۍ کباب۔ گۄڈٕنیُک چیلنج چھُ تۄہہِ خٲطرٕ یہِ۔ أسۍ کَرو ییٚتنَس سٹارٹ۔ بسم اللہ، پَکھ سا۔ اَتھ لَگن مےٚ 7 سیکنڈ زٕلنَسٕے۔ نینٛگلاوُن۔ بسم اللہ، پَکھ سا۔ 3 منٹ، ہُمِس دِمو نا أسۍ 300۔ ژےٚ تہِ دِموے 300۔ بسم اللہ، پَکھ سا۔ آرام سان کھیٚو، آرام سان۔ صرف چھُنہٕ پَتھر ترٛاوُن کینٛہہ، یہِ چھُ پَتہٕ پَتھر چھَکان۔ یہِ تہِ کھیٚیہِ، یہِ تہِ کھیٚیہِ یہِ پَتھر۔ آ، یہِ چھُ یہِ تہِ کھیٚیہِ یہِ پَتھر، یہِ تہِ چھُ۔ پِک چھِ ساروی کھۄتہٕ اَصٕل، یور یِیِو، ییٚتہِ سٔروِس چھِ بیسٹ، ساروی کھۄتہٕ سٔروِس۔ ساروی کھۄتہٕ کمپٔنی اگر گٔژھِو نا، ساروی کھۄتہٕ اَصٕل سٔروِس چھِ ییٚتہِ۔ أسۍ چھِ کسٹمر چھِ گاڑِ وٕچھان، زَن چھِ أسۍ پَنٕنۍ گاڑِ وٕچھان۔ اَہَن حظ، آ۔ ہر کانٛہہ خیال چھِ أسۍ تھاوان ییٚتہِ، چاہے پیڈ سٔروِس آسہِ، چاہے واشنگ آسہِ، چاہے ڈینٹنگ آسہِ، پِکس چھِ کۄس سٔروِس چھَنہٕ کُنہِ جایہِ۔ تیٚلے چھِ یہِ اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ، تیٚلے چھِ یہِ اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ آباد تہِ۔ پِک چھِ نمبر 1، نمبر 1 روزِ اِنشاءاللہ۔ فیضان صٲب، ژےٚ چھا یِوان اَصٕل پٲٹھۍ کِنہٕ بیٚیہِ کھالُکھ پَتھ؟ یَپٲرۍ اُکنُے پَہَن، اُکنُے پَہَن۔ چاچا، تُہُنٛد ناو کیٛاہ چھُ؟ غلام نبی صٲب چھِ نوگام۔ تُہۍ کیٛاہ چھِو ییٚتہِ کَران؟ یہِ چھُ PDIیَس پٮ۪ٹھ، PDIیَس پٮ۪ٹھ۔ PDIیَس منٛز چھُ یہِ۔ نَیَن گاڑٮ۪ن، آ۔ 7 سیکنڈن چھُ ٹھوٗل کھیوٚن۔ 7۔ کھےٚ سا، ٹھیٖک سا۔ ہاں؟ یہِ سا کھیٚیہِ، یہِ سا کھیٚیہِ۔ یہِ ژٕ کَرَکھ تہِ، کَروا؟ کھےٚ۔ 7 سیکنڈ نہٕ کینٛہہ، 8 سیکنڈ، تُہٕنٛدِ موٗجوٗب۔ سٹارٹ کَروا أسۍ؟ تیار چھُ روزُن۔ ٹھیٖک حظ چھُ، کَر حظ سٹارٹ۔ بسم اللہ، پَکھ سا، 8 سیکنڈ۔ یہِ چھُ پینٹر۔ پینٹر۔ تُہُنٛد ناو؟ ریاض احمد۔ ریاض احمد۔ تُہۍ کَتہِ چھِو کٲم کَران؟ ٹھیٖکَس کیٛاہ؟ Body shop. Body shop. تُہۍ کٔرِو فُڈ چیلنج، کینٛہہ تہِ ہیٚکِو ٲسِتھ۔ کوٚرمُت چھُو۔ وۄنۍ چھُو تُہۍ، ہا؟ تۄہہِ کیٛاہ چھُو؟ Chicken roll. وَن سا کوٗتاہ ٹایم دِکھ ژٕ؟ اَکھ رول چھُ۔ 1.5 مِنٹ چھُ ٹوٹل۔ ہاں؟ زٕ ہے گوٚو واریاہ۔ 2 مِنٹ۔ Chicken roll. بسم اللہ، پَکھ سا۔ یہِ کیٛاہ پیوٚو؟ بسم اللہ۔ سٹارٹ۔ ریڈی، پَکھ سا۔ شاباش۔ کَروٕ؟ سٹارٹ، بسم اللہ، پَکھ سا۔ شاباش۔ نا، یہِ آسہِ آرام سان۔ 30۔ تیُتُے چھا؟ سٹارٹ کَرو۔ کٔرِو حظ بسم اللہ۔ بسم اللہ، پَکھ سا۔ اَتہِ چھُ وۄنۍ یہِ چیک تہٕ۔ نہ چھُ ترٛاوُن پَتھر، نہ چھُ کَرُن کینٛہہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ ٲسِو خیر۔ آز چھُ اَسہِ گژھُن چیلنج تھاونہِ پیٖکَس، یُس ماروتی ہُنٛد شو روٗم چھُ کمپٔنی، توٗرۍ چھُ اَسہِ گژھُن لَجَن باے پاس۔ تِمو چھُ اِنوایِٹ کوٚرمُت، اَسہِ تہِ تھٲیِو سا چیلنج تہٕ یور یِیِو تہٕ أسۍ کَرہو چیلنج۔ أسۍ چھِ بےتاب، تِمَن چھِ پھٹفہٕ کارٕ صحیح پٲٹھۍ۔ تِمَن ووت لگ بگ 15 دۄہ وَنان، تہٕ مگر ٹایم اوس نہٕ یِوان کینٛہہ، کیٛازِکہِ اَسہِ اوس یور تہِ آسان باقٕے جایَن چیلنج تھاوُن، تہٕ وۄنۍ آو ٹایم آز، تہٕ آز نیرو أسۍ وۄنۍ۔ اذان چھِ گژھان، یوٚتَن گژھو گۄڈٕ أسۍ مَنجہِ گُل وٲلِس نِش، کیٛازِکہِ اَتہِ چھِ تُلُن ٹھوٗل، ٹھوٗلَس چھِنہٕ رِکاڈ پھٕٹان کینٛہہ۔ 7 سیکنڈن چھُ کھیوٚن ٹھوٗل اکھ کٔنٛڈ تُلِتھ۔ او، کیا دیکھ رہا ہے؟ پتا ہے یہ کون ہے؟ اس ٹکلے کو سبسکرائب کرو۔ ہاں، پتا ہے وہ ویڈیو، اس ٹکلے کو سبسکرائب کرو۔ آ رہے ہو ولاگ میں؟ ولاگ میں۔ ارے۔ ہیلو گائز، آج ہم یہاں پہ سڑک پہ گھومتے ہوئے اب انڈے کھائے۔ اچھا۔ آپ نے کتنے انڈے کھائے تھے اس دن؟ پتا نہیں بھائی صاحب، بھول گیا میں۔ 20 انڈے، 20 انڈے، 24 ہی کتنے انڈے کھائے تھے؟ وۄنۍ کیٛاہ چھِ تھاوُن؟ یہ دیکھو بھائی صاحب، یہ انڈے کھانے والا آ گیا۔ کٔژ ٹھوٗل چھِ کھیٚنۍ؟ ٲٹھ کٔژ؟ کر لے، کر لے۔ ٹھیٖک۔ गाइस, आज की वीडियो ये देखिए, पकौड़े वाला चिल्ला रहा है बहुत। हाँ, आप भी। ہتٮ۪ن تُلو أسۍ ٹھوٗل، کیٛازِکہِ اَتھ چھَنہٕ رِکارڈ پھٕٹان کینٛہہ۔ ہاں؟ یہ آج جو دیکھ کر رہا ہو یہ۔ کیا؟ یہ کب؟ یہ کب چڑھے گا؟ 2-4 دن بعد، 5 دن بعد۔ میں یہ بول رہا ہوں، کیا بولتے ہیں، جو عید پہ تمہارا بم پھوڑا تھا، اب کے عید پہ پھر جانا جیب میں۔ کلالپورہ میں۔ ہاں، کلالپورہ میں۔ پھیرن ویرن پھینک کے جانا۔ ہاں۔ مطلب چالو ہے ویڈیو۔ ویڈیو چالو ہے۔ ان کا نام ہے کشمیری۔ بسم اللہ۔ کیٛاہ؟ بس حظ۔ ژےٚ چھےٚ ٹھٲسمٕژ؟ اچھا۔ بیٚیہِ؟ السلام علیکم۔ ٹھیٖک۔ وۄنۍ ما چھِ کٲمٕے؟ ہے شاہد صٲب، کیٛاہ دٔلیٖلا؟ فیضان صٲب، آز تھاوو أسۍ برگر چیلنج، آز تھاوو أسۍ کیک چیلنج، آز تھاوو أسۍ تمام چیلنج۔ وٕچھ سا، یہِ پیسٹری چیلنج تہِ تھاوو۔ کر سا جلدی، کر سا آرڈر۔ یِم چھِ آیٹم زٕ ژور۔ ییٚتہِ اوٚن اَسہِ کیک ہوٚکھ آیٹم۔ دوٚپمَکھ، ییٚتٮ۪ن اوٚن اَسہِ کیک ہوٚکھ آیٹم، ساروٕے کھۄتہٕ ٹف چیلنج چھِ یہِ۔ بیٚیہِ تُلو کیک، ییٚتٮ۪ن تُلو ریل اَکھ، ریل جوٗس۔ سر فیصل صٲب، ژےٚ کیٛاہ اوٚنُتھ؟ ریل؟ فیصل صٲب، آز اوٚن مےٚ اَصٕل اَکھ چیٖز، کرینبری۔ آ۔ ہاں؟ صحیح۔ کیٛاہ چھِ آسان؟ اگر وۄنۍ کیک کِنۍ تھوڑا یِمَن خسار کَرو، آ۔ خسار چھِ اَسہِ پَیی سُہ کیٛاہ خسار۔ یَپٲرۍ توتہِ ۂٹِس مِلٮ۪کھ تراوٹ۔ یَپٲرۍ مِلٮ۪کھ۔ چھا کِنہٕ نہ؟ 140 دار۔ پَکھ سا۔ آ، تٔمِس تھٲیزِ فون کٔرِتھ۔ آ، تہٕ تٔمِس کَتہِ آسہِ تیار؟ سُہ کَرِ تَمے ساتہٕ تیار۔ بسم اللہ۔ ہاں؟ آ، گژھٮ۪س نا۔ ییٚتٮ۪ن گژھو أسۍ وۄنۍ، نیرو أسۍ ییٚتٮ۪ن، گژھو چِل اینڈ گرِل۔ تَتہِ چھِ تُلُن، تَتہِ کیٛاہ تُلو؟ کباب اَکھ۔ ہاں؟ رِستہٕ ترٛےٚ، کباب اَکھ۔ خانٛدرٕ وول شخص۔ بسم اللہ۔ پھٹہٕ پُکار چھِ سارنٕے، مگر یِم چھِ صرف دَپان اَتھ چھِ۔ بسم اللہ۔ السلام علیکم۔ تُلان فون، گرس چھُنہٕ تُلانی فون، ژےٚ کیٛاہ بَنی؟ کیٛازِ؟ ہیلو۔ ہے، ژےٚ چھُیا کم پھٹہٕ پُکار چیلنج کرنُک؟ وَلہٕ کیٛاہ سا، اَسہِ کوتاہ چھُ ایٚگزیکٹ وَن ٹایم؟ یا یہِ کیٛاہ چھِ وَنان یہِ لوکیشن؟ آ، کھوورِ طرفہٕ۔ تۄہہِ کوٗتاہ ٹایم لَگیو؟ بَس ہا، أسۍ چھِ ییٚتی، وۄنۍ سا أسۍ درٛاے ییٚتہِ باے پاس نِش۔ ٹھیٖک، وۄنۍ تُہۍ وٲتِو کوٚتام تُہۍ؟ أتی پیٖکسہٕ نِش۔ أکیٛاہ، ؤلِو، ؤلِو۔ یَتھ کوٗتاہ ووت؟ ہاں؟ یہِ گوٚو پیٖکسٕکۍ نفر۔ ہے، أمِس آو اوترٕ۔ کرنا أنٛدرٕ کَنۍ کرنا، کَتٮ۪تھ کرنا، وۄنۍ کُنہِ جایہِ گژھِ۔ ہاں۔ کوٗتاہ؟ چِکن رول زٕ۔ کِنہٕ اَکُے تھوٚوُتھ؟ آ، یِمن چھِ تھاوٕنۍ الگ۔ ہے نا، ٹھیٖک حظ چھُم کوٚرمُت۔ بیٚیہِ کباب اکھ۔ پَکھ سا فیضان صٲب۔ پَکھ سا۔ ییٚتہِ ہسا رٔٹۍ چِل اینڈ گرِلَس نِش کباب۔ صحیح۔ دَنہِ کۄرمہٕ۔ صحیح۔ ہے، دَنہِ کۄرمہٕ۔ گۄشتاب۔ ہاں؟ بیٚیہِ کیٛاہ؟ کباب، رِستہٕ، بیٚیہِ چِکن رول۔ Chicken roll. آ۔ یہِ چھِ اَسہِ تھاوُن کَتہِ؟ پیٖکٕس۔ پیٖکٕس آٹوموبایلَس، پَکھ سا۔ پَکھ سا، نیرو تیٚلہِ أسۍ۔ پھٹہٕ پُکار صحیح۔ یہِ ما تُلہِ؟ کُس؟ یہِ آو اوٚتانی۔ بسم اللہ۔ فی الحال گوٚو اَسہِ سورُے ڈن۔ تہٕ ییٚتٮ۪ن نیرو أسۍ۔ وۄنۍ چھُ اَسہِ تور واتُن، تِمن چھِ پھٹپھُکار صحیح، تِمن چھِنہٕ تابٕے۔ یہِ چھِ دَپان، "تُہۍ کر وٲتِو، أسۍ کَرہو چیلنج۔" یوٚتَن وٲتۍ أسۍ نوگام باے پاس۔ توتہِ بَنووُکھ یَتھ تہِ فٕلاے اوٚوَر، تہٕ وۄنۍ چھِنہٕ تِتھ کٔنۍ جام، نَتہٕ اوس آسان ہور پَتھ تام جام۔ کیٛازِکہِ سِگنَل موٗجوٗب اوس پٮ۪وان رُکُن وارِ پنٛنہِ پنٛنہِ۔ تہٕ وۄنۍ چھِ یِم اورٕ چھِ یِوان، تِم چھِ سیوٚدُے ہیٚرِ کِنۍ نیران۔ تہٕ باقٕے یِمَن کرٛاس آسہِ کَرُن تہِ، تِم چھِ بٔنۍ کِنی کَران۔ گوٚو اَصٕل چیٖز۔ وٕچھ سا، أتی ژوٚٹ أمۍ کھڑا کھڑا کَٹ ہٕٹہٕ۔ بسم اللہ۔ ہے، یورٕ اوس آسان صحیح جام نتہٕ۔ ییٚتٮ۪ن چھُ اَسہِ یُن یوٗ ٹٔرٕن کٔرِتھ، نیرُن چھُ پَتہٕ اَسہِ ییٚکیٛاہ یَپٲرۍ بٔنۍ پیٖکسہٕ گیٹَس نِش چھِ تِم پیٛاران۔ ہُتہِ پٮ۪ٹھ چھُ اَسہِ یُن یوٗ ٹٔرٕن کٔرِتھ۔ اَتہِ کۭتیٛاہ نفر چھِ لَگان؟ ییٚتہِ چھِ واریاہ۔ اَہَن حظ۔ وٕچھ کینٛہہ پٮ۪وان بَرُن۔ اَدٕ اَپٲرۍ چھِ یِوان وۄنۍ۔ پَتھ کُن چھِنہ اَتھ؟ پونٛسہٕ چھِنہ کِہیٖنۍ۔ کرے گا فوڈ چیلنج؟ تیٚلہِ کَرٕ بہٕ۔ اگر نہٕ کِہیٖنۍ چھِ پونٛسہٕ بَرٕنۍ۔ ہاں؟ ہے، نہ، بہٕ چھُس نہٕ۔ او کیٛاہ، یہِ پَکھ ژوٗرِ۔ پَکھ کیٛاہ؟ اگر فری چھِ، تیٚلہِ گژھ، تیٚلہِ گژھ۔ فری، فری، پَکھ ژٕ اَندَر، أتھۍ چھِنہ تھاوُن۔ اَدٕ ژٕ پَکھ یوٗرۍ۔ مطلب، مےٚ چھِ پَنُن راے۔ کَتہِ کَرو چیلنج؟ پٔکِو توٗرۍ، پٔکِو توٗرۍ، پٔکِو توٗرۍ۔ ہاں؟ کَتہِ چھِ تھاوُن؟ ؤلِو سر، یَپٲرۍ، یَپٲرۍ۔ اَسہِ اوس آسان ہُپٲری یُن۔ تیوٗتاہ اوس بٔنۍ کِنۍ یُن۔ نہ تہٕ یہِ ما چھِ اَندَر گژھِ، تیٚلہِ آسہِ حظ بٔنۍ کِنۍ یُن۔ ژےٚ چھےٚ پَے کیٛاہ ووٚن بٔنۍ کِنۍ؟ ہے، تیٚلہِ سانہِ دُنیا۔ ہاں؟ دُنیا سُہ۔ سارا۔ ہے، ؤسِو۔ السلام علیکم۔ تُہۍ چھِو ٹھیٖک اَصٕل پٲٹھۍ؟ اَصٕل پٲٹھۍ چھِوا؟ شُکُر۔ أسۍ چھِ پینٹر۔ پینٹر۔ تُہُنٛد ناو؟ ریاض احمد۔ ریاض احمد۔ تُہۍ کَتہِ چھِو کٲم کران؟ پیٖکس کیٛاہ؟ Body shop. Body shop. تُہۍ کٔرِو فُڈ چیلنج؟ اَہَن حظ۔ کینٛہہ تہِ ہیٚکِو ٲسِتھ۔ کوٚرمُت چھُو حظ تۄہہِ زانٛہہ فُڈ چیلنج؟ یُس اَسہِ فون اوس کران، سُہ کُس چھُ؟ سُہ چھُس بٕے کران، بہٕ تہِ کران۔ تۄہہِ تہِ کوٚروٕ اوترٕ سٹاٹس کوٚروٕ؟ اَہَن حظ، آ۔ مینیجر۔ بیٚیہِ کوٚر تۄہہِ تہِ، ہا؟ تُہۍ تہِ چھِو فُڈ چیلنج کران؟ تہٕ أسۍ وٲتۍ یور تُہٕنٛدِس فرمٲیشہِ پٮ۪ٹھ۔ تۄہہِ دوٚپوُ أسۍ کَرو فُڈ چیلنج، ہا؟ اِنشاء اللہ ییٚتہِ حظ گژھِ یہِ تہٕ تُہۍ تہِ کٔرِو تی حظ۔ اَہَن حظ، آ۔ تُہُنٛد ناو؟ محمد عباس صٲب۔ تیٚلہِ چھُ مےٚ باسان أسۍ درجن آمُت۔ آ۔ وۄنۍ ییٖتۍ پوش تہٕ تیٖتیٛاہ کَرَن۔ ہے، نہ حظ، یہِ چھِ ؤنِتھ۔ خۄداے سٕنٛدِ مدتہٕ سۭتۍ۔ اَہَن حظ، یہِ تُہُنٛد ویٖڈیو وٕچھ اَسہِ وٕچھان۔ یور کٔرِو تُہۍ سایڈ، یہِ سایڈ یور۔ یور تہِ کھٔسِو تُہۍ پَتھ۔ پَتہٕ روٗزِو سٲری پَتھٕے۔ کھیوٚن، مٮ۪وٕ کھیوٚن۔ رِستہٕ، رِستہٕ۔ أمِس چھُ یہِ زرکاس۔ ییٚتٮ۪ن گژھِ چیلنج۔ لُکھ چھِ واریاہ۔ اگر ژےٚ یہِ کھیوٚوُتھ نا 7 سیکنڈن منٛز، اگر ژےٚ یہِ کھیوٚوُتھ، ژےٚ دِمو أسۍ کبابہٕ۔ کیٛاہ دِموے؟ کباب۔ 7 سیکنڈن چھُ یہِ کھیوٚن۔ اگر نہٕ ژےٚ کھیوٚوُتھ کِہیٖنۍ 7 سیکنڈن، ژٕ گوٚکھ أتی آوُٹ، ژےٚ اوسُے یِہوٚے اکھ چیلنج۔ ٹھیٖک چھا؟ رَٹ سا، روز کھڑٕے چھُ روزُن۔ آز وٲتۍ أسۍ پیٖکٕس آٹو موبایل لَجَن، ہا؟ تہٕ تۄہہِ ووٚنوُ کہِ یِم چھِ واریاہ سٔر، کیٛازِ تُہٕنٛدِ زبانہِ، أسۍ چھِ گۄڈٕنِکُے ٹایم یور۔ تہٕ یِمَن سۭتۍ کیٛاہ چھِ وَنان مُلاقات گژھِ، تہٕ تِم کَرناوَن ڈٮ۪نٹِنٛگ ییٚمہِ سۭتۍ ییٚتہِ۔ تہٕ ییٚتَس کَرو أسۍ اِنشاء اللہ فُٹ چیلنج، البتہ یَتھ چھِنہٕ أمۍ ڈٮ۪نٹِنٛگ کٔرمٕژ کینٛہہ۔ ییٚتَس کَرو أسۍ فُٹ چیلنج، گۄڈٕنیُک چھُ ٹوٗل۔ تہٕ اگر تُہۍ یہِ 6 سیکنڈن کٔرِو، 7 سیکنڈن کٔرِو، تۄہہِ دِمو أسۍ کباب۔ گۄڈٕنیُک چیلنج چھُ تۄہہِ خٲطرٕ یہِ۔ أسۍ کَرو ییٚتنَس سٹارٹ۔ بسم اللہ، پَکھ سا۔ اَتھ لَگن 7 سیکنڈ زٕلنَسٕے۔ نینٛگلاوُن تہِ چھُ پَتہٕ۔ سٹاپ۔ نیر سا آوُٹ۔ فیضان صٲب۔ اگر ژٕ یہِ 7 سیکنڈن کمپلیٖٹ کَرَکھ نا، ژےٚ دِمو أسۍ کباب۔ مۄکلے چون چیلنج۔ وۄنۍ کیٛاہ چھُکھ اَتھ بارَس منٛز وَنان؟ بیٛاکھ موقعہٕ۔ بیٛاکھ موقعہٕ۔ بیٛاکھ موقعہٕ چھِنہٕ دِوان۔ چلو پٔکِو۔ مگر أمۍ سۭتۍ گوٚو یہِ کمپلیٖٹ۔ وَل سا دوٚیِم پارٹِسِپٮ۪نٛٹ۔ دوٚیِم۔ باکس۔ فیضان صٲب، ییٚمِس چھِ یَتھ سۭتۍ محبت۔ کیٛاہ چھُس؟ کیٛازِ؟ یہِ چھُ ژےٚ ٹوٗل چھُ یِہوٚے، سامانے آسہِ تیٚلہِ چھُ سورُے۔ شےٚ تھاوو أسۍ کباب۔ کیٛازِ ژےٚ ووٚنُتھ یہِ سۭتۍ۔ سانہِ طرفہٕ۔ فیضان صٲب، أمۍ کیٛاہ ووٚن؟ ٹوٗل سۭتۍ، نہ زانان بہٕ ہُہ نہ ژٕ۔ صحیح۔ ژےٚ دِمو أسۍ کباب۔ ٹھیٖک چھا؟ وَن سا کوٗتاہ ٹایم دِکھ ژٕ؟ کوٗتاہ چھِو دِوان تُہۍ؟ کبابس ہا؟ 55 سیکنڈ۔ 55۔ مےٚ گٔے 60۔ مِنٹ۔ نہ، سیکنڈ۔ 1 minute, 1 minute. سُہ مِنٹ، مِنٹ۔ وَن سا فیضان صٲب۔ چلو ٹھیٖک چھُ۔ مگر نینٛگلاوُن چھُ۔ کیٛاہ نینٛگلاوُن؟ مطلب، بۄن کُن، بۄن کُن۔ ٲسَس منٛز چھِنہٕ تھاوُن کِہیٖنۍ۔ وَن سا، اگر تُہۍ زیٖنِو، کوٗتاہ نِیِو تُہۍ؟ کیٛاہ نِیِو؟ پونٛسہٕ کوٗتاہ نِیِو تُہۍ؟ ہاں، یہِ مےٚ مرضی گژھِ۔ یہِ چھِ بوٗٹھ۔ چلو ٹھیٖک، یہِ مےٚ مرضی، بیٚہہ سا۔ اَتھ چھُ بِہُن پَتھر۔ نہ، سیوٚد، بُتھ چھُ تھاوُن ہُکُن، سیوٚد ژاٹہٕ کوٚٹ کٔرِتھ۔ پَتھر ہا پَتھر۔ رۄخسار چھُ تھاوُن پَتھر۔ آ، مگر وٕچھُن چھُ ہُکُن۔ ناو کیٛاہ ووٚنوٕ تۄہہِ؟ شوکت احمد۔ شوکت احمد کیٛاہ چھُ ییٚتہِ اَسہِ؟ شوکت احمد چھُ ییٚتہِ ڈینٹر، پیٖکٕس آٹو موبایل۔ تۄہہِ ما چھُو آسان لڑٲے وڑٲے کٲنٛسہِ کسٹمرس سۭتۍ کٔرمٕژ؟ نہ، لڑٲے کیٛازِ کَرٕ؟ نہ، سپوز، ہاے ہے۔ نہ، نہ، نہ۔ کسٹمر چھُ آسان موٚنٛڈ، کیٛاہ چھُ آسان؟ ہاکہٕ موٚنٛڈ یِتھ کٔنۍ چھُنہ آسان؟ تۄہہِ چھُو میٛٲنۍ کَتھ تران سمجھ؟ سُہ چھُ آسان سُے ہاکہٕ موٚنٛڈ۔ سُہ چھُ آسان وارٕ وارٕ ژھٕنُن کٲشِر، کیٛاہ؟ اگر ایٹ اے ٹایم ژھٕنو۔ بسم اللہ، پَکھ سا۔ شوکت صٲب چھُ ییٚتنَس پیٖکٕس آٹو موبایلَس منٛز تہٕ یہِ کَرِ ییٚتنَس چیلنج۔ کباب چھُ کھیوٚن، اَتھ تھوٚو اَسہِ أمِس اَصٕل ٹایم۔ دۄدٕ ٲسۍ آسان لارٕج کباب، آز چھِ یہِ سُمال۔ نظر، گۄڈٕنیُک پارٹ چھُ مےٚ ییٚتہِ، یُس یہِ آز زینہِ ییٚتنَس۔ کوٗشِش چھِ کَرٕنۍ ہٮ۪نٛگلاونٕچ۔ یہِ چھُ یَتھ منٛز واتناوُن۔ بوٗزتھا؟ 41، 42، 43، 44، 45، 46، 47، 48، 49، 50، 51، 52، 53، 54، 55، 56، 58۔ سٹاپ، وۄتھ سا تھوٚد۔ لاسٹَس گوٚو ژےٚ ٲخرَس۔ فیضان صٲب، جیٖت چھِ سٲنی۔ پَتھ پَہَن، پَتھ پَہَن۔ کر سا وۄنۍ اِشفاق صٲب۔ بس، بیٛاکھ۔ أسۍ کَرو اَمہِ پَتہٕ تَوَے۔ وَنہ ژےٚ کوٗتاہ؟ کٔرِو وۄنۍ۔ یہِ اوس کران أتھۍ پٮ۪ٹھ فون، کیٛاہ اوس کران؟ ژےٚ کوٗتاہ ٹایم گوٚو یہِ فون کران؟ اکھ زٕ رٮ۪تھ کٔرۍ مےٚ، اکھ زٕ رٮ۪تھ۔ آز کوٚر أمۍ کنٹِنیوٗ۔ أمِس دِمو أسۍ یہِ 140 چھِ اَتھ پرٛایس۔ کرٛینبٔری، یہِ کیٛاہ گوٚو کرٛینبٔری؟ کرٛینبٔری کیٛاہ گوٚو؟ یہِ جوٗس۔ آ، اَہَن، یہِ کَمیُک چھُ؟ یہِ چھُ دٲنُک۔ نہ، دٲنُک ما چھُنہٕ یہِ۔ کر اَتھ تھَپھ۔ 22 سیکنڈ چھِ ٹوٹل۔ آ۔ کھڑا چھکھا بِہِتھ؟ بیٚہہ پَتھر۔ سیوٚد، سیوٚد ہا سیوٚد۔ أمِس کوٗتاہ چھُ انعام؟ یَتھ منٛز چھُنہٕ تھاوُن کِہیٖنۍ۔ اگر ژٕ زینکھ نا، اگر ژٕ زینکھ، 300 رۄپیہِ دِمو ژےٚ أسۍ پرٛایز۔ کوٗتاہ؟ 300، 300۔ آ، اگر ژٕ زینکھ۔ سٹارٹ کرو أسۍ؟ ٹایم بڑٮ۪س نا کینٛہہ۔ فیضان صٲب، اِنسان چھُ ویٖک۔ کشمیٖری فُڈ چیلنج کہِ طرفہٕ وٲتۍ أسۍ پیٖکس۔ چھا ٹھیٖک؟ تہٕ ییٚتَس کَرِ یہِ چیلنج، رَٹ سا۔ تُہۍ دِیِو 35 سیکنڈ۔ نہ، تیُتُے چھُ۔ تیُتُے چھا؟ سٹارٹ کرو۔ کٔرِو حظ بسم اللہ۔ بسم اللہ، پَکھ سا۔ اَتہِ چھُ وۄنۍ یہِ چیک تہٕ۔ نہ چھُ ترٛاوُن پَتھر، نہ چھُ کَرُن کینٛہہ۔ مۄکلاوُن چھُ سورُے۔ پرٛایز چھُ 300۔ آرام سان۔ شاباش۔ چے، چے، آرام سان۔ چے، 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 آرام سان۔ چے۔ ہے، یہِ چھا اِنسان کِنہٕ کیٛاہ یہِ؟ فیضان صٲب، ییٚتہِ زیٖنِم 300، کوٗتاہ؟ چٲرٕس اکھ أمِس خٲطرٕ۔ یہِ چھُ پیٖکسَس منٛز گۄڈٕنیُک سُہ، ییٚمۍ زَن ییٚتہِ چیلنج زیوٗن۔ بیٚیہِ اوس یہِ تیوٗتاہ ہارڈ چیلنج، یہِ اوس نہٕ ایٖزی چیلنج کینٛہہ۔ دوٚیِم چیٖز، بہٕ چھُس کران گُزٲرِش، پتہٕ تُہۍ مٲنِوا نہ مٲنِو، مینیجر کُس اوس اَسہِ ییٚتٮ۪ن؟ ییٚمِس بڑٲیِو تُہۍ تنخواہس بیٚیہِ۔ اِنشاءاللہ بڑِ۔ یہِ چھُ محنتی لڑکہٕ۔ یہِ چھُ محنتی لڑکہٕ۔ اہن حظ، آ۔ تہٕ ییٚمِس دِمو أسۍ 300 وُنی تہٕ روٗزِو تانۍ سایڈس۔ ژےٚ یہِ کوٚرُتھ؟ فیضان صٲب، ژٕ وَن یَتھ، وَن یَتھ کیمرَس منٛز، وَن کیمرَس۔ مےٚ سورُے سٹاف حظ گوٚو بِہِتھ۔ تُہۍ کٔرۍتو رَژھ کھنٛڈ جلدی پہن۔ دَپان سورُے سٹاف گوٚو بِہِتھ، چلو۔ ہے وَلہٕ، اَسہِ چھِ گیم اَکھ آسان، باقٕے کیٛاہ چھِ؟ بسم اللہ۔ بسم اللہ۔ ہے، یہِ ہسا نینگلایہِ۔ یہِ ہسا نینگلایہِ۔ پَکھ سا فیضان صٲب۔ تُہُنٛد ناو؟ اشفاق۔ اشفاق صٲب، 30 سیکنڈ چھِ۔ 10 سیکنڈ چھِ اکھ کھیوٚن۔ 10 سیکنڈ چھِ اکھ، 10 سیکنڈ چھِ اکھ، 30 سیکنڈ چھِ ٹوٹل۔ اگر ژٕ 30 کھٮ۪کھ نا، 300 رۄپیہِ۔ 100 دِمے ژےٚ بہٕ، 100 دِمے ژےٚ بہٕ، 100۔ بیٚیہِ کھٮ۪کھ ژٕ 150 ترٛےٚ رِستہٕ۔ چھا ٹھیٖک؟ اَمہِ ورٲے 35 سیکنڈ۔ تیٚلہِ گوٚو 150۔ ہاف۔ سٹارٹ کرو أسۍ؟ کر حظ سٹارٹ۔ اَمہِ برونٛٹھ ہٮ۪کَکھ ژٕ کینٛہہ ؤنِتھ؟ کینٛہہ تہِ۔ بسم اللہ، پیٖکس چھِ مِلان بیسٹ سٔروِس حظ۔ اچھا۔ پیٖکس اگر کٲنٛسہِ آسہِ یُن، صحیح۔ یہِ گژھِ کٲم کَرٕنۍ۔ یور گوٚژھ یُن۔ کر بسم اللہ۔ سٹارٹ۔ ریڈی، پَکھ سا۔ شاباش۔ 30 تہٕ 35، 35 تہِ چھِ پَتہٕ۔ پانٛژھ چھِس بیٚیہِ۔ پانٛژھ چھِ یِمَے۔ ہے، وۄنۍ اَن تہٕ یہِ۔ 5 منٹ چھِ مَناوٕنۍ۔ وَتھ سا۔ بس بیٹا۔ وَل سا، وۄنۍ اوس اَسہِ یہِ، ہا؟ مےٚ کَتہِ کھیوٚو؟ یہِ چھُنہٕ کھیوٚو یہِ۔ وَل سا، وۄنۍ چھُو تُہۍ، ہا؟ آ۔ تۄہہِ کیٛاہ چھُو؟ Chicken roll. Chicken roll. وَن سا، کوٗتاہ ٹایم دِکھ ژٕ؟ اکھ رول چھُ۔ 1.5 مِنٹ چھُ ٹوٹل۔ 2 مِنٹ۔ ہا؟ زٕ ہے گوٚو واریاہ۔ 2 minute. Chicken roll. بیٚہہ سا ژٕ پَتھر۔ اکھ کِنہٕ زٕ چھِس؟ اکھ، اکھ۔ اکُے ہا چھُے بیٹا، اکُے ہا چھُے۔ فیضان صٲب، ییٚتنَس چھُ اَسہِ ناو ارشاد۔ ارشاد صٲب چھُ وَنان چِکن رول کھٮ۪مہٕ، یہِ چھُ وَنان 2 مِنٹ۔ 2 مِنٹ چھِنہٕ کینٛہہ، 30 سیکنڈ چھِ ٹوٹل ٹایم۔ کوٗتاہ چھِ؟ یہِ چھِ چیلنج، فُڈ چیلنج، 30 سیکنڈ چھِ ٹوٹل۔ آ، کِہیٖنۍ نہٕ۔ ارشاد صٲب، مارکیٹَس منٛز چھِ اَتھ 80 رُپیٖز پرٛایِس۔ کوٗتاہ؟ 80۔ اہن حظ۔ پرٛایِس حظ، پرٛایِس۔ اہن حظ۔ 60۔ تۄہہِ دِمو نہٕ أسۍ 60 کینٛہہ، تۄہہِ دِمو أسۍ 100 رُپیٖز۔ ٹھیٖک۔ اگر تُہۍ زیٖنِو۔ چھا ٹھیٖک؟ ٹھیٖک۔ ٹھیٖک چھا؟ ٹھیٖک۔ 30 سیکنڈ چھِ مگر۔ ٹھیٖک حظ چھُ۔ ٹایم چھُ کم پہن۔ ٹایم چھُنہ یِہوٚے أسۍ وَنان۔ 30 ٹوٹل۔ ٹھیٖک، پَکھ سا۔ وۄنۍ یِمَس۔ کَروٕ؟ سٹارٹ، بسم اللہ، پَکھ سا۔ نہ، یہِ کھیٚیہِ، یہِ کھیٚیہِ۔ شاباش۔ نہ، یہِ آو اَسہِ آرام سان۔ 30۔ شاباش، شاباش، شاباش۔ 25، 27، 27، 28، 29، 30، وَتھ سا تھوٚد۔ وۄنۍ چھِ کُس؟ ہا؟ ژٕ تہٕ ژٕ، بس۔ بیٚیہِ ژٕ، بیٚیہِ ژٕ۔ ہا؟ ژور، ژور، ژور۔ وَن سا، ژٕ کوٗتاہ ٹایم دِکھ اَتھ؟ کَتھ؟ چِکن رولَس۔ 40 سیکنڈ۔ 30 چھِ۔ 30 چھِ۔ بیٚہہ ژٕ پَتھر، وٕچھ ہُکُن، وٕچھ ہُکُن، ہُکُن، وٕچھ ہُکُن۔ ہُکُن، وٕچھ ہُکُن۔ ہے، ہُکُن، وٕچھ ہُکُن۔ بُتھ تھاو ہُکُن، یہِ گژھِ یہِ۔ تٔمۍ ووٚن ژےٚ چھِنہ أمِس۔ کھولہِ۔ ہے، أمِس کیٛاہ سا چھِ اَمہِ پَتہٕ، ہا؟ تھاو، تھاو۔ فیضان صٲب، ییٚمِس تہِ یِہوٚے ٹایم، وَن سا ناو۔ بہٕ تھاوو حظ بہٕ۔ فُڈ کِس بارس منٛز ؤنِو تُہۍ کینٛہہ۔ آرام سان۔ فُڈ کِس بارس منٛز۔ کیٛاہ وَنہٕ بہٕ؟ کینٛہہ۔ پیٖکسَس منٛز گٔژھ باڈی شاپَس کٲم یِنۍ، وَن۔ ہیٚکوا کینٛہہ ؤنِتھ؟ فُڈ ییٚمہِ کِس بارس منٛز ہیٚکِو تُہۍ کینٛہہ ؤنِتھ؟ صحت خٲطرٕ چھُ واریاہ اَصٕل۔ یہِ چھُ اَصٕل چیلنج، واریاہ اَصٕل، صحت خٲطرٕ چھُ واریاہ اَصٕل۔ بسم اللہ، پَکھ سا۔ یہِ کیٛاہ پیوٚو؟ ٹرٛک ما چھِ کَران کٕہٕنۍ؟ یِم زٕ چھِ وۄنۍ۔ کیٛاہ مۄکلیو؟ ژےٚ چھی کَرُن؟ کیٛاہ؟ ہے، کر ژٕ جلدی، مہ وَس۔ ہے، نا، ہے، کر، ہے۔ ارے، یہِ کیٛاہ وَنہِ؟ ہے، ہے، یِمَن چھِ یَتھ، ژےٚ کیٛاہ وَنہِ؟ وَل سا۔ وۄنۍ چھُکھ ژٕ، وۄتھ تھوٚد، وۄتھ تھوٚد۔ پَتھ پَہن۔ ژٕ کیٛاہ کَرناوُتھ؟ وۄنۍ کٔژ چھِ؟ یِم زٕ تہِ چھِنہ، یِم زٕ تہٕ بیٚیہِ زٕ چھِ۔ ژور چھِ، ژور۔ یِم چھِ اَسہِ تہِ چھِ میٲنۍ نفر ییٚکیٛاہ۔ ناو تُہُنٛد؟ عاشق حسین۔ عاشق صٲب، اگر تُہۍ یہِ کھیٚیِو نا 7 سیکنڈن، تۄہہِ دِمو أسۍ کرینبری۔ ہاں؟ چیلنج یہِ تہِ۔ نہ، سُہ چیک، مگر گۄڈٕ چھُ تَتھ ٹاسک اکھ۔ کر سا ژٕ جلدی جلدی وۄنۍ۔ فیضان صٲب، وَس سا۔ ہتا اَتھس کیٛاہ، تھاو اَتھس کیٛاہ۔ بسم اللہ، پَکھ سا۔ بسم اللہ، کر ژٕ نا۔ پکیا؟ عاشق صٲب، ہے، ہُہ کَپٲرۍ تُلہِ؟ 3 مِنٹَن چھِ کیک کھیوٚن، کُس کھیٚیہِ؟ جلدی۔ وَل سا یوٚتنَس۔ وَل سا ژٕ یوٚتنَس، یَتھ ترٛاوَن گۄڈٕ یَلہٕ۔ تۄہہِ چھُو چیلنج کَرُن؟ وَلہٕ یوٚتَن، وَلہٕ۔ تَلہ، یہِ کوٚت پَروَتھ ژٕ؟ اَکھ، اَکھ، اَمہِ پَتہٕ کَرَکھ ژٕ۔ یہِ تھٲے ژٕ ترٛیش تہِ۔ بیٛاکھ چھُ دَپان وٕنہِ مےٚ۔ وٕچھ سا، بیٛاکھ چھُ دَپان مےٚ۔ وٕچھ، کۭتیٛاہ فالووَر چھِ۔ تھاو، تھاو۔ وٕچھ ہا، فیضان صٲب۔ ژےٚ چھا یِوان اَصٕل پٲٹھۍ کِنہٕ بیٚیہِ کھالوکھ پَتھ؟ یَپٲرۍ اُکنُے پَہَن، اُکنُے پَہَن۔ چاچا، تُہُنٛد ناو کیٛاہ چھُ؟ غلام نبی صٲب چھُ نوگام۔ تُہۍ کیٛاہ چھِو ییٚتہِ کَران؟ PDI یَس منٛز چھِ یہِ۔ 7 سیکنڈن چھُ ٹھوٗل کھیوٚن۔ 7۔ ہاں؟ یہِ ژٕ کَرَکھ ژےٚ، کَروا؟ 7 سیکنڈ نہٕ کینٛہہ، 8 سیکنڈ، تُہٕنٛدِ موٗجوٗب۔ سٹارٹ کَرو أسۍ؟ تیار چھُ روزُن۔ بسم اللہ، پَکھ سا، 8 سیکنڈ۔ فیضان صٲب، ییٚمِس فیضان صٲب۔ 3 مِنٹ چھا؟ 3 مِنٹ چھا؟ 3 مِنٹ چھا؟ فیضان صٲب، ییٚتٮ۪تھ چھِ اَسہِ لاسٹ پارٹِسِپٮ۪نٛٹ، اَمہِ پَتہٕ چھِ اَکھ۔ گۄڈٕ چھُ یہِ۔ تُہۍ ؤنِو ییٚمہِ بارَس منٛز کینٛہہ، تُہۍ آیِو اینڈَس پیٖکٕس بارَس منٛز۔ پیٖکٕس چھِ ساروی کھۄتہٕ اَصٕل، یور یِیِو، ییٚتہِ سٔروِس چھِ بیسٹ، ساروی کھۄتہٕ سٔروِس۔ ساروی کھۄتہٕ کمپٔنی اگر گٔژھِو نا، ساروی کھۄتہٕ اَصٕل سٔروِس چھِ ییٚتہِ۔ أسۍ چھِ کسٹمر چھِ گاڑِ وٕچھان، زَن چھِ أسۍ پَنٕنۍ گاڑِ وٕچھان۔ ہر کانٛہہ خیال چھِ أسۍ تھاوان ییٚتہِ، چاہے پیڈ سٔروِس آسہِ، چاہے واشِنٛگ آسہِ، چاہے ڈینٹِنٛگ آسہِ، پیٖکٕس چھِ کۄس سٔروِس چھَنہٕ کُنہِ جایہِ۔ تیٚلے چھِ یہِ اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ، تیٚلے چھِ یہِ اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ آباد تہِ۔ پیٖکٕس چھِ نمبر 1، نمبر 1 روزِ تہِ اِنشاءاللہ۔ کیک چھِ، وٕنیُک تام آسِوٕ تۄہہِ کھیوٚمُت چایہِ سۭتۍ، چایہِ سۭتۍ، بیٚیہِ کُنہِ وِزِ ترٛیشہِ سۭتۍ۔ آز چھُ ہوٚکھُے کھیوٚن۔ کھیٚیوا؟ تھاو ژٕ اَتھَس کیٚتھ یہِ۔ کھول حظ، بیٚیہِ حظ پَتھر۔ ہے، اَن نہٕ مے یور۔ بہٕ اَنہٕ اوٚتام۔ تُل سا یہِ کَوَر وَور تھوٚد۔ کَوَر وَور تُل تھوٚد اَتھ۔ ہے، یہِ آیہِ بیٚیہِ تہِ یور۔ أمِس چھِ فالووَر سٲری بَڑاوٕنۍ۔ کَوَر وَور تُل تھوٚد۔ تُل ترٛاو پَتھر، تھاو، رَٹ یَتھ۔ 3 مِنٹ چھِ یَتھ، کیک چھُ، یہِ چھُ ہوٚکھ، 3 مِنٹ چھِ۔ اگر ژٕ 3 مِنٹَن کھیٚکھ، 3 مِنٹ چھِ، بوز سا، اگر ژٕ 3 مِنٹَن کھیٚکھ۔ 3 مِنٹَن، ہُمِس دِمو نا أسۍ 300۔ ژےٚ تہِ دِموے 300۔ بسم اللہ، پَکھ سا۔ آرام سان کھیٚو، آرام سان۔ صرف چھُنہٕ پَتھر ترٛاوُن کینٛہہ، یہِ چھُ پَتہٕ پَتھر چھَکان۔ یہِ چھُ ترٛاوُن۔ یہِ تہِ کھیٚیہِ پَتہٕ۔ آ، یہِ چھُ یہِ تہِ کھیٚیہِ پَتہٕ، یہِ تہِ چھُس کھیوٚن۔ یہِ تہِ چھُس کھیوٚن۔ ہاں؟ ترٛیش کَتہِ چھِ؟ ہے، یہِ چھُ تیار وۄنۍ۔ ژٕ وٕچھ ہُکُن، ہُمِس کُن وٕچھ، ہُمِس کُن۔ کیمرہ وٲلِس کُن۔ نہ، نہ، نہ۔ ییٚتٮ۪تھ چھِ کیک، ساروی کھۄتہٕ مُشکِل چیلنج چھِ یہِ آسان۔ بیٛاکھ چیلنج اَمہِ پَتہٕ۔ کُس؟ یہِ چھِ بیٛاکھ چیلنج اَمہِ پَتہٕ۔ ہے، 17 کیٛاہ 18 سیکنڈن۔ عمر صٲب، ژٕ مۄکلیو۔ اَتھ گوٚو وَس سۭتۍ آز فیلٕے۔ ٹایم چھِ اَتھ واریاہ بیٚیہِ۔ 1 مِنٹ گوٚو، 1 مِنٹ۔ وۄنۍ گوٚو 1 مِنٹ۔ کَتھ؟ کیکَس ہا؟ کیک نہ ہٮ۪کَکھ نہٕ کھٮ۪تھ۔ ترٛیش چھِنہٕ چیٚنۍ کینٛہہ۔ چلان یہِ۔ ویٖڈیو چلان یہِ۔ ارے وۄستا۔ رَس کھنٛڈ روٗزِو یوکُن، رَس کھنٛڈ روٗزِو یوکُن۔ ہے، عمرہ، اَتھ کھٮ۪مَے چھُ یہِ۔ آسُن سۭتۍ۔ ویٹ کر کا؟ ویٹ کر کا؟ مطلب، نیر کا؟ یہِ بچے تہِ، اوٚڑے ییٚتہِ، یہِ بچے تہِ، ژٕ بہٕ وَنَے یَتھ کیٛاہ کَرو أسۍ۔ أسۍ کَرو بیٛاکھ۔ ژےٚ بچی نہٕ ییٚتٮ۪تھ، ژےٚ بچی۔ نہ، یہِ نہ، یہِ کَتہِ زینہِ؟ یہِ نہ زینہِ۔ عمرہ اگر ہٹکھ نہ، وَن۔ عذاب نہ چھُنہٕ۔ بس ہا، کویٹ ہا؟ تھاو أتھی۔ تھاو سا أتھی، تھاو أتھی، تھاو أتھی، تھاو أتھی۔ تُلُو سا یہِ۔ پَکھ سا فیضان صٲب۔ وۄنۍ کٔژ چھِ؟ یہِ چھُ ییٚتنَس لاسٹ چیلنجر، کیٛاہ چھُ؟ چھِ زٕ۔ نہ، تھاو ژٕ، یہِ گوٚو۔ کَرو سا بیٚیہِ زٕ، سا کَرو۔ فیضان صٲب۔ ژٕ ما کَرَکھ سونُے؟ ٹھیٖک چھا؟ کوٗتاہ ٹایم دِکھ ژٕ؟ تُہۍ کوٗتاہ چھِو دِوان؟ بہٕ دِمے ژےٚ۔ ٹایمَس ما کَر ڈاٹُکھ کانٛہہ؟ ہاں، بولا۔ تُہۍ کوٗتاہ ٹایم چھُ؟ 7۔ 7 سیکنڈ۔ نہ، 7 چھُ۔ 10 دِ۔ یِمو کوٚر نا سا، یہِ گژھِ نا۔ پَکھ، یہِ چھُنہٕ برابر۔ پَکھ وۄنۍ کَر۔ اَدٕ، یہِ چھُ بسم اللہ، پَکھ سا۔ أنِو نہٕ یہِ سی۔ نیر۔ نیر، کَرُن سا بیٛاکھ، ہے۔ چلو، چلو، تہٕ نہ، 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 یہِ چھِ کیک ضوٚرَتھ۔ وۄنۍ کَر، اَسہِ چھِ ضوٚرَتھ۔ نہ، اَسہِ چھِ ضوٚرَتھ۔ کر یَتھ حظ۔ بسم اللہ، پَکھ سا۔ یہِ چھِ سا، یہِ چھِ سا۔ سٹاپ، نیر سا۔ بسم اللہ، پٔکِو وۄنۍ پننہِ پننہِ۔ وَن سا، وِنر، وِنر یی اوٗرۍ۔ ساحل آے۔ أمِس کَرو گوٗگل پے۔ أمِس۔ گوٗگل پے۔ آ۔ آ، گوٗگل پے، گوٗگل پے۔ ییٚتٮ۪تھ چھِ بویی۔ یو، بویی اوس کا ژٕے؟ آ۔ ژٕ فون اوس کران۔ بویی، بویی۔ وَن سا، ژےٚ کوٚرُتھ یوٗتاہ اَصٕل ٹراے، مےٚ باسان وٕنیُک تام مُشکِلٕے چھِ، ریل کٔمۍ کوٚر 17 کہِ 18 سیکنڈ۔ وَن سا، ژٕ کیٛاہ چھُکھ وَنان اَتھ بارَس منٛز؟ یہِ حظ چھِ واریاہ اَصٕل چیلنج۔ صحیح۔ یہِ چھِ اَصٕل چیلنج تہِ، بہٕ چھُس کھٮ۪نہٕ وول تہِ یَپٲرۍ۔ صحیح۔ اَسہِ اوس، اَہَن حظ۔ بیٚیہِ چھُکھ ژٕ ینٛگ تہِ، خۄدایَس حوالہٕ۔ تی حظ؟ تَوَے زیوٗنُتھ ژےٚ۔ وَن سا ژٕ۔ کٔر سکین، سکین، مےٚ چھُ نمبرٕے گوٚمُت خراب۔ ٹھیٖک ہے، گوٚو نہ، مےٚ کوٚر بِچٲرۍ، آ، واریاہ، واریاہ اَصٕل۔ بیٚیہِ چھِ أمِس فالووَر سٲری۔ ییٚمۍ ووٚن، فیضان صٲب، ییٚمۍ ووٚن 200، تۄہہِ اوس پرٛایز کوٗتاہ؟ 300 حظ۔ نہ۔ نہ، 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 ژےٚ ووٚنُتھ 200۔ اَہَن حظ۔ ژٕ کیٛاہ وَنان؟ أسۍ دِمو نہٕ کِہیٖنۍ۔ آ، تُہٕنٛز مرضی حظ، تُہٕنٛز۔ ییٚمۍ ووٚن 200۔ کوٗتاہ؟ أمِس کیٛاہ ووٚن مےٚ یورٕ؟ دوٚپمَس، نہ، 300۔ کیٛازِ؟ مگر مےٚ ٲس پَے، یہِ چھُ مُشکِل چیلنج کہِ یہِ۔ کیٛازِ؟ أمِس اوس یَپٲرۍ ٹھانٛڈ تہِ کھولُن۔ پَتہٕ اوس چیوٚن، لیٖٹر چھِ آسان یَتھ منٛز۔ ژےٚ کوٚرُتھ کۭتِس کالَس یہِ؟ 17 کہِ 18، نہ، 18 سیکنڈَن۔ مُشکِلٕے چھُ کانٛہہ مۄکلایہِ 18 سیکنڈ۔ کیٛازِ لیٖٹر چھُ یہِ۔ چلو، تہٕ ژےٚ چھِ أسۍ پرٛاوُڈ کران۔ تہٕ 300 کرو أسۍ ژےٚ ٹرانسفر، ہاں؟ کیٛازِ؟ پیٖکسَس منٛز، نہ، مےٚ کوٚر یہِ۔ پیٖکسَس منٛز درٛاو ییٚتہِ اَکوے وِنر۔ وَن فیضان، بوٗزتھا؟ ییٚتہِ درٛاو اَکوے، کیٛازِ اَکھ گوٚژھ نیرُن۔ اَکھ گوٚژھ وِنر توتہِ۔ اَہَن حظ، آے حظ۔ ساحل ارشاد۔ چیک کر۔ آے حظ، آے حظ، آے۔ تِم حظ آے۔ آ، طوطہٕ ویٖڈیو، طوطہٕ ویٖڈیو۔ یِمن کیٛاہ وَنُن چھُ وۄنۍ؟ کیٛاہ چھُ ژےٚ وَنُن؟ وَنُن چھُ یی کہِ ژٕ وَنکھ کیٛاہ تہٕ نہ، نہ، گۄڈٕ بوز۔ وَنُن چھُ یی کہِ یہِ پیٖکس آباد چھِ، تیٚلے چھِو تُہۍ ییٚتہِ مُلٲزِم، 20، 25، 30، 40، یِتھَے کٔنۍ۔ مثال مےٚ تۄہہِ گۄڈٕنیتھٕے مثال یِہوٚے، یہِ چھُ بوٚڑ مۄہنیوٗ۔ اگر أسۍ یہِ تھاوون، یہِ گوٚژھ کامیاب روزُن۔ کیٛازِ؟ کیٛازِ گوٚژھ روزُن کامیاب؟ یہِ اگر کانٛہہ فیکٹری کھولہِ، تۄہہِ مےٚ قسم، تَتھ منٛز گژھن 10 آباد، کیٛازِ یَتھ چھُ وٕنکیٚس ہر کُنہِ اَندٕ چھِ یَتھ وٕنکیٚس مَچھرٕے مَچھر۔ یہِ مہراج صٲب تہِ چھِ اَسہِ ییٚتنَس، مہراج صٲب ہیٚکہِ کینٛہہ ؤنِتھ مَچھر کِس بارَس منٛز۔ کیٛازِ مَچھر چھِ ہر کُنہِ اَندَس، اللہ تعالیٰ چھِ گوٚژھ تھاوُن کیٛاہ ہر کٲنٛسہِ کارسٕے منٛز۔ یہِ رۄپیہِ 10 زینو، یہِ أسۍ تہِ چھِ رۄپیہِ 10 زینان، تیٚلہِ چھِ أسۍ خرچاوان۔ اہن حظ۔ تیٚلے وٲتۍ أسۍ، تیٚلے چھِ أسۍ یِم بٔڑۍ بٔڑۍ پروگرام تھاوان۔ تہِ حظ۔ اہن حظ۔ باقٕے چھِنہٕ یہِ کٕہٕنۍ، کھٮ۪وان چٮ۪وان چھِ ہر کانٛہہ، تُہۍ تہِ چھِو کھٮ۪وان، أسۍ تہِ چھِ کھٮ۪وان۔ البتہ یہِ چھِ اکھ ماے محبت آسان، گیم اکھ۔ یِتھ کٔنۍ باقٕے گیم چھِ، کرکٹ ورکٹ چھِ، تِتھ پٲٹھۍ چھِ یہِ۔ اوکے، thanks آل، شُکریہ، مہربٲنی۔ شُکریہ۔ شُکریہ سر۔ ٲخٕر گوٚو چیلنج ختم۔ وِنر آو اَکُے۔ آ، کیٛازِ نہٕ مہراج صٲب؟ تُہۍ چھِو ٹھیٖک؟ صحت چھا ٹھیٖک؟ شُکُر، بس صحت تھٲینو خۄداے۔